على رسوله الكريم، أما بعد. قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ثم لتسألن يومئذ عن النعيم. وقال النبي صلى الله عليه وسلم: كلكم خطاء وخير الخطائين التوابون. وقال عليه السلام: التائب من الذنب كمن لا ذنب له. صدق الله وصدق رسوله النبي الأمي الكريم. يا رب صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. یتھ واوٕ حالے ژونٛگ کُس زالہِ؟ تیٚلہِ کٔمۍ زالہِ علم تہٕ دیٖن؟ یتھ واوٕ حالے ژونٛگ کُس زالہِ؟ تیٚلہِ کٔمۍ زالہِ علم تہٕ دیٖن؟ پر کتھ ترٛٲوِتھ سۄے کتھ پالہِ۔ بس۔ پر کتھ ترٛٲوِتھ سۄے کتھ پالہِ۔ سورُے علم چھُس الف لام میم۔ وٕنکیٚنٕچ مجلس چھِ چنانچہ ہمشیرن ہٕنٛدِ خٲطرٕ آمٕژ تھاونہٕ۔ ہمشیرو، 1 مِنٹ نِمہٕ بہٕ تُہُنٛد زیادٕ کھۄتہٕ زیادٕ، اَتھ کُن تُہۍ زیادٕ توجہ گۄڈَے دِیِو، تاکہِ وقت گژھِ نہٕ ضایع کینٛہہ۔ سُہ گوٚو یہِ کہِ تُہۍ سوٗنٛچِو کہِ وُہٕرۍ چھِ تُہنٛدِ خٲطرٕ غالباً اَمہِ آیُک پروگرام گژھان، وُہٕرۍ۔ اور تُہۍ چھِو پَتہٕ دوٗر دراز علاقو پٮ۪ٹھ یِوان، پہاڑو پٮ۪ٹھ یِوان، پیدل یِوان، محنت مشقت کٔرِتھ یوٚت واتان، لیکن اَمہِ پتہٕ اگر نہٕ أسۍ فٲیدٕ اَتھ مجلس تُلان چھِ، شاید چھِنہٕ أسۍ تیٚلہِ عقل مند زیادٕ کینٛہہ، بلکہِ چھِنہٕ عقل مندٕے تہِ تیٚلہِ۔ اس لیے چھَم گُزٲرِش گۄڈٕنٮ۪تھ، چنانچہ اَسہِ تہٕ تۄہہِ درمیان چھُ پردٕ حٲیِل، اس لیے چھَنہٕ پتہ کینٛہہ تُہۍ کَمہِ آیہِ چھِو بِہِتھ، تُہۍ کَمہِ آیہِ چھِو دھیان، یہِ چھُو تۄہہِ پانہٕ سونٛچُن، کَمہِ آیہِ بوٗزِو، کَمہِ آیہِ تھٲیِو تُہۍ دھیان۔ اکھ أکِس مہٕ کٔرِو بالکل کتھ کِہیٖنۍ، ٹوٹل نہٕ کِہیٖنۍ۔ اگر سٲنۍ نظر چھَنہٕ کینٛہہ، لیکن رۄب سٕنٛز نظر چھو تۄہہِ پٮ۪ٹھ خوب۔ رۄب چھُ چیک کران تُہنٛدٮ۪ن دِلن تہِ، میٲنِس دِلس تہِ۔ سُہ چھُ سانٮ۪ن أچھن تہِ وٕچھان، أچھ کپٲرۍ چھِ نژان۔ مجلس ہُنٛد حق کٔرِو اَمہِ آیہِ ادا، اَمہِ آیہِ ادا کہِ تُہۍ منٛز گژھن 100% مستورات یہِ کتھ بوزٕنۍ۔ مےٚ چھُ تھوڑا نظرِ یِوان، سانہِ ہمشیرٕ لۄکچہِ لۄکچہِ یِم کورِ ترٛیش چھِ بٲگراوان۔ موسم چھُنہٕ تَمہِ آیہِ زیادٕ گرم کِہیٖنۍ، اس لیے یِمن چھُس بہٕ گُزٲرِش کران، یِم سانہِ کورِ ترٛیش چھِ بٲگراوان، اَمہِ سۭتۍ تہِ چھُ اکھ انتشار گژھان۔ کرٛیکھ چھُ اکھ تہِ کران میٚدِ ترٛیش، اَمہِ ترٛیشہِ ہٕنٛز چھَنہٕ اَسہِ ضروٗرت۔ اَسہِ چھِ روحٲنی غذہٕچ ضروٗرت، روحٲنی ترٛیشہِ ہٕنٛز ضروٗرت۔ زیادٕ آسہِ نہٕ زیٖٹھ کانٛہہ گُفتگوٗ، مختصر کینٛہہ مِنٹ آسہِ۔ اس لیے چھَم گُزٲرِش، یِم کھڑا کورِ اَسہِ بِہِتھ چھِ أنٛدرٕ کَنہِ، تِم تہِ بیٚہن، تِم تہِ بوزن کینٛژن مِنٹَن زِ دیٖنی گُفتگوٗ۔ ترٛیش کرن انشاءاللہ سٲری برداشت، سارے کرن برداشت یِم ترٛیش بٲگرن واجنہِ بچی، تِکیازِ وٕنکیٚس چھُنہٕ وۄنۍ گرم تَمہِ آیہِ۔ اَمہِ سۭتۍ ییٚلہِ ڈِسپلن گژھِ انشاءاللہ، فٲیدٕ واتناوَن وول چھُ اللہ پاک۔ ییٚتہِ چھِ أسۍ سٲری فقیٖر، انتم الفقراء۔ رۄب فرماوان، تُہۍ چھِو سٲری میٲنِس دربارس منٛز ہلم دٲرِتھ، بیٚچھِ وٕنۍ، منٛگوٕنۍ۔ اکھ منٛگوُن کیٛاہ دی بیٚکِس منٛگوٕنِس؟ ہاں، ییٚلہِ منٛگوٕنۍ سٕنٛز کتھ بیٛاکھ منٛگوُن بوزان، پتہٕ دۄشوٕنی ہُنٛد رُخ آسہِ اللہ پاکس کُنُے۔ سُہ چھُ دپان، یِم سمے وۄنۍ زٕ، ییٚلہِ منٛگوُن اکھ آسہِ اور بوزن وٲلۍ آسن ساس، تِم تہِ مستورات۔ رب چھُ وٕچھان، یِم چھِ ساسن منٛز فقیٖر جمع آمٕتۍ، علم دٲرِتھ، امہِ آیہِ یِمن چھُ احساس، اسہِ چھُنہٕ أمِس ربس بغٲر کٕہٕنۍ۔ ملکو، یِمن چھُ اُمید میٲنی تہٕ میٲنی ہوت، اس لیے یِم نہ چھِنہٕ محروم کرٕنۍ۔ رب دی ضروٗر، رب دی ضروٗر۔ اس لیے مختصر گفتگو، تۄہہِ بوٗزوٕ صُبحن پٮ۪ٹھ ماشاء اللہ، فٲیدٕ تُلِو یتھ مجلس، فٲیدٕ تُلِو یتھ مجلس، خدا کی قسم، شُکر گُزار بٔنِو ییٚمہِ ادارٕکۍ، ییٚمہِ ادارٕ تُہنٛدِ خٲطرٕ انتظام کوٚر۔ امہِ آیہِ علماء کرامن دِژٕن دعوت اور علماء تہِ آیہِ پننہِ مشغولیات ترٲوِتھ تُہنٛدِ خٲطرٕ صرف۔ لیکن امہِ پتہٕ چھِ تُہنٛز عقل مندی، تُہۍ کوتاہ ؤٹِو یہِ سامان، تُہۍ کوتاہ ؤٹِو یہِ رحمت پننِس دامنس منٛز اور نِیِو پنُن گرٕ یہِ ہدیہِ بنٲوِتھ، گفٹ بنٲوِتھ، باقٕے کانٛہہ چیٖز ہدیہِ یُس اتھ ظٲہری تہٕ جسمٲنی أسۍ سۭتۍ نِمو، سُہ چھُ أکِس دۄہس دۄن دۄہن روزان۔ بہرحال، کتھ کیٛاہ چھِ کرٕنۍ عرض؟ زٕ کتھ کرٕ بہٕ ٹوٹل عرض، صرف زٕ کتھ، لیکن دھیان چھُ 100% تھاوُن، دھیان چھُ 100% تھاوُن۔ کیٛاہ یہِ دُنیا چھُ عارضی؟ گۄڈٕنِچ کتھ، یہِ دُنیا چھُ عارضی، اور ییٚمۍ پٲدٕ کرن وٲلۍ ربن أسۍ بنٲے، تٔمۍ ووٚن یتھ عارضی دُنیاہس منٛز کیٛاہ چھُو تۄہہِ کرُن۔ تُہۍ ٲسِو وُنۍ بوزان، میون برادر مکرم اوس تۄہہِ قرآن پاکٕچ آیت پران، کیٛاہ وَنان، من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة۔ اگر بہٕ یِمن ہمشیرن، بالفرض میون ہمشیرن ونہٕ ہا، گُنجٲیِش چھنہٕ سۄ وننس، لیکن چھُ اکھ اندازہ اکھ، اگر یِمن ہمشیرن پرٛژھو، اگر تۄہہِ ماجن بہٕ پرٛژھو، ؤنِو سا ہے، تُلِو سا اتھٕ تھوٚد، کُس کُس چھُ پریشان، کُس اکھ آسہِ نہٕ سُہ یُس نہٕ اتھٕ تھوٚد تُلہِ؟ سٲری چھِ پریشان، گرٕ چھِ پریشان، گرس منٛز ییٖتۍ فرد تِم چھِ پریشان، کینٛہہ چھِ صحتہٕ رٔنٛگۍ پریشان، کینٛہہ چھِ عیالہٕ رٔنٛگۍ پریشان، کینٛہہ چھِ آنو ژورو رزقٕچ تنگی اعتبار پریشان، کینٛژن چھِنہٕ اولاد، تِم چھِ تَمہِ آیہِ پریشان، کینٛژن چھُنہٕ بچن نکاح تہٕ رشتہٕ بنان، پانس رشتہٕ بنان، تِم چھِ تَمہِ آیہِ پریشان، کینٛژن چھِ جنات تہٕ جٲدۍ تَمہِ آیہِ پریشان، کینٛژن چھِ دشمنی ستاوان تَمہِ آیہِ پریشان۔ کٕم رنگ چھِنہٕ اَسہِ پریشٲنی ہٕنٛز؟ رب فرماوان، یِمن تمام پریشٲنین چھُ اَکوے حل۔ یِمن تمام پریشٲنین چھُ اَکوے حل۔ تُہۍ چھِو یژھان پننہِ زندگی ہٕنٛز پریشٲنی دوٗر کرٕنۍ، پنٕنۍ مصیبت دوٗر کرٕنۍ، پنٕنۍ مسائل حل کرٕنۍ۔ رب چھُ فرماوان، تُہۍ أنِو صحیح ایمان، تُہۍ بنٲیِو صحیح اعمال۔ فلنحيينه حياة طيبة۔ زٕ کامہِ کٔرِو۔ اللہ تعالیٰ فرمان، مرد چھوا یا زنہِ چھوا، مردو اور خواتین، ساری بوٗزِو سا، کان کھول کے سن لو اس بات کو۔ اپنا ایمان صحیح بناؤ، اپنے اعمال صحیح بناؤ، پنٕنۍ اعمال اور پنُن ایمان بنٲیِو۔ رب فرماوان، بس تم دونوں، تم نے یہ دو کام کرنے ہیں۔ اللہ فرماتے، فلنحيينه حياة طيبة، تینوں زندگیاں میں خوبصورت بناؤں گا۔ رب فرما، تینوں زندگیاں میں خوبصورت بناؤں گا۔ کہہ رہے، اللہ، کون سی زندگی؟ فرمایا، جو پہلی تمہاری یہ زندگی جس میں تم جی رہے ہو، یہ دنیا زندگی میں خوبصورت بناؤں گا۔ اللہ پاک فرماتے، فلا، لام پہ زبر ہے، آگے نون پہ تشدید ہے، سمجھو دو مرتبہ رب قسم کھاتے ہیں۔ میں قسم کھا کے کہتا ہوں، میں تمہارا رب قسم کھا کے کہتا ہوں، خوبصورت زندگی میں عطا کروں گا، چین و سکون والی زندگی میں عطا کروں گا، مصیبتوں سے چھٹکارے والی زندگی میں تمہیں دے دوں گا۔ لیکن تم بناؤ تو صحیح یہ دونوں چیزیں، اپنا ایمان صحیح بناؤ، عقیدہ صحیح بناؤ کہ کرنے والی ذات صرف ایک اللہ کی ہے، کسی سے کچھ لینا نہیں، کسی سے کچھ دینا نہیں، دینے والی ذات اللہ کی، لینے والی ذات اللہ کی، مشکلوں کا حل کرنے والا اللہ، اور مشکلات اگر آ جائیں کبھی تو اللہ کے فیصلے کے بغیر آتے نہیں کوئی بھی، ہر ایک چیز۔ اس لیے فرماتے لا الہ الا اللہ، لا پہلے ہے، اللہ بعد میں ہے، یعنی کلمے کے اندر پہلے لا ہے، اس کے بعد اللہ ہے۔ وقال مولانا عمر رحمہ اللہ فرماتے تھے، اللہ کی محبت چاہتے ہو، اللہ کے ساتھ دل لگانا چاہتے ہو، پہلے دل پر لا کا جھاڑو پھیر دو، اللہ انکار کر دو، کسی سے کچھ نہیں ہوتا، جنات سے کچھ نہیں ہوتا، فرشتوں سے کچھ نہیں ہوتا، اسرافیل و عزرائیل و جبرائیل و میکائیل، کسی سے کچھ نہیں ہوتا۔ انسان کے جتنے طبقات ہیں، کسی سے کچھ نہیں ہوتا۔ پیڑ پودوں سے کچھ نہیں ہوتا، سورج، چاند، ستارے، ان سے کچھ نہیں ہوتا، پہاڑوں سے کچھ نہیں ہوتا، سائنس اینڈ ٹیک، کسی سے کچھ نہیں ہوتا۔ لا الہ الا اللہ، بس کرنے والی ذات ایک، صرف اور صرف ایک ہے، وہ اللہ کی ذات ہے۔ اپنا ایمان صحیح بناؤ، مختصر گزارش کروں گا۔ پنُن ایمان بنٲیِو صحیح، ہمشیرو، پنُن ایمان بنٲیِو صحیح۔ وٕنکیٚس چھِ ایمانٕکۍ لُٹیرٕ، ایمانٕکۍ ڈاکوٗ، ایمانٕکۍ ڈاکہٕ ترٛاوان۔ معموٗلی مسلہٕ چھُ گژھان، پتہٕ چھُ تٔمِس نِش اِنسان گژھان، ییٚمِس نہٕ دیٖن معلوم، سُہ چھُ خبر کٕم کٕم خرافات کرناوان۔ خدارا، خدارا، ربِ ذوالجلالس سۭتۍ جوڑِو پنُن تعلق، اَسہِ پیٚیہِ نہٕ مخلوٗقس نِش گژھنٕچ ضروٗرت کینٛہہ۔ مےٚ گۄڈے ووٚن، سُہ تہِ چھُ بیٚچھِ وُن، ییٚمِس نِش تُہۍ گٔژھِو۔ بہٕ گژھٕ کٲنٛسہِ نِش، سُہ تہِ چھُ بیٚچھِ وُن۔ اکھ بیٚچھِ وُن کیٛاہ دِیہِ بیٚکِس بیٚچھِ وٕنِس؟ دِنہٕ واجیٚنۍ ذات چھِ صرف حضرت اللہ جل شانہ۔ اس لیے چھُ ربس سۭتۍ تعلق جوڑُن، ایمان صحیح۔ نمبر 2، پنٕنۍ اعمال بنٲیِو۔ وعملوا الصالحات۔ وعمل الصالحات۔ یُس نیک اعمال کرِ، سُہ مرد ٲسۍتن یا خاتوٗن ٲسۍتن۔ أسۍ پننہِ کٔشیٖرِ اندر ییٚلہِ پننٮ۪ن ہمشیرن سۭتۍ کتھ کران، تُہۍ تہِ بوٗزِو یہِ کتھ، یہِ چھا صحیح کِنہٕ نہٕ؟ کیٛاہ اکثر چھُنہ سانٮ۪ن ہمشیرن تہٕ ماجن ہُنٛد یِہوٚے تصورا کہِ بایا، أسۍ چھِ آمژٕ پٲدٕ کرنہٕ، شاید ییٖتِس کالس مالہِ نِش چھِ آسان، مٲلۍ سٕنٛدِ گرِ آسان، تیٖتِس کالس چھِ آسان تَتہِ تِم بٲژَن ہٕنٛز خدمت کرٕنۍ۔ پتہٕ ییٚلہِ وٲرِو وٲتۍ، پتہٕ چھِ سٲنۍ ذمہ دٲری کٕہٕنٛز؟ ہشہِ سٕنٛز، ہیہَر باب سٕنٛز، خاندر سٕنٛز، درٛین ہٕنٛز، زامن ہٕنٛز، یِہٕنٛزٕے خدمتا ودمتا۔ پتہٕ ییٚلہِ پنٕنۍ شُرۍ، پتہٕ گٔے تِم، تِہِنٛدۍ پلو، تِہِنٛز وردی، تِمن کھیوٚن چیوٚن، لنچ تیار کرُن۔ بس یہِ کارا چھُ۔ بیٚیہِ ہسا چھُ اَکہِ دۄہہِ پھِرِ ڈُوَن پھشا دیُن، جھاڑو لگانا ہے مکان میں، صحن میں، اور بیٚیہِ یہِ ٹٲلہٕ وٲلہٕ یِم چھِ صاف کرنہِ، یِمن پلون پریس کرُن، تھاوُن کٔرِتھ۔ اگر وقت بچو تیٚلہِ گوٚو وارِ اندر گژھُن، سبزیا پبزیا، بیٚیہِ گٔے رٕتۍ رٕتۍ سِنۍ بناوُن، بتہٕ بناوُن۔ اکثر چھُ ماجن بیٚنٮ۪ن باسان شاید چھِ اَمی غرض أسۍ۔ یعنی یہِ چھُنہٕ تصورٕے، أسۍ ہٮ۪کو ولایتُک واریاہ تھوٚد مقام حٲصِل کٔرِتھ۔ حضرت رابعہ بصریہ، سۄ تہِ ٲس خاتوٗنٕے۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، سۄ تہِ ٲس خاتوٗنٕے۔ حضرت خدیجۃ الکبریٰ رضی اللہ عنہا، سۄ تہِ ٲس خاتوٗن۔ یِمن رب ذوالجلال سٕنٛدِ طرفہٕ سلام آو۔ سلام آو۔ حضرت جبرائیل خدیجہس ووٚن، رب چھُ ونان سلام، رب چھُ ونان سلام۔ حضرت عائشہ، جبرائیل چھُے ونان ژےٚ سلام۔ مےٚ نہ حض نظرِ یِوان، ژےٚ چھُے نہٕ نظرِ یِوان۔ لیکن اَسہِ ووٚنُکھ نہٕ، أمِس ؤنِو حضرت عائشہ، جبرائیل، ملکوت چھُ سلام کران۔ یِم چھِ خواتیٖن، اور سانٮ۪ن خواتیٖنن چھُنہٕ شاید اَمیُک احساس کینٛہہ۔ أسۍ تہِ ہٮ۪کو یہِ عبادت کٔرِتھ کٔرِتھ، خۄداے رٲضۍ کٔرِتھ کٔرِتھ بوٚڑ کانٛہہ مقام تہٕ مرتبہٕ حٲصِل کٔرِتھ، یُس سانہِ زندگی ہُنٛد مقصد چھُ۔ اس لیے تۄہہِ بوٗزوٕ کَتھ کہِ کَرُن کیٛاہ کیٛاہ چھُ۔ کَرُن کیٛاہ کیٛاہ چھُ، کَرُن کیٛاہ کیٛاہ چھُ، بوٗزوٕ تۄہہِ۔ بہٕ دۄہراوٕ نہٕ سُہ بیٚیہِ کِہیٖنۍ۔ لیکن اَمہِ برٛونٛہہ کَرٕ بہٕ اَکھ چیٖز عرض۔ یُس مےٚ آیت، یہِ چھِ لۄکٕٹ اَکھ آیت، تۄہہِ چھےٚ سارنٕے یاد۔ اللہ تعالیٰ فرماوان، "ثم لتسألن يومئذ عن النعيم۔" یُس تَمہِ دۄہ سُہ دۄہ آسہِ، رۄبَس برٛونٛہہ کَنہِ ٲسِو کھڑا، ہمشیرو، تصور کٔرِو، تصور کٔرِو، کٔمِس برٛونٛہہ کَنہِ چھُ کھڑا گژھُن؟ مےٚ چھُ صرف تۄہہِ یہِ تصور دیُن۔ اگر نہٕ تُہۍ تصور رٹنس منٛز کامیاب گٔیوٕ، رۄب سٕنٛدِ عظمتُک قسم، تُہٕنٛز زندگی گژھِ بدلٕنۍ، میٲنۍ زندگی گژھِ بدلٕنۍ شروع۔ اسی لمحے سے، اسی دم سے میری زندگی تبدیل ہونی شروع ہو جائے گی۔ اگر یہ تصور ہمارے دل و دماغ کے اندر حاوی ہو جائے، غالب آ جائے۔ کُس تصور؟ کُس تصور؟ بہٕ وَنو تۄہہِ أکِس جوان کورِ ہُنٛد واقعہ، یُس ترمذی شریفس اندر چھُ۔ مےٚ وَنیٛاو نا تۄہہِ کورِ، تُہۍ مہٕ کٔرِو کَتھٕ، وَنیٛاو نا؟ یِم والنٹیر چھِ نا، تِم تہِ بِہِن پتھر۔ یِمن ووٚن نہٕ مےٚ تُہۍ بِہِو پتھر۔ بیٚہہ کورِ پتھر۔ مہ کٔرِو کَتھِ گوٚبرِ، مہ کٔرِو ڈسٹرب لگس، اَمہِ سۭتۍ چھُ نۄقصان گژھان۔ ترمذی شریفس منٛز چھُ اکھ واقعہ نقل کرن وٲلۍ چھِ راویت حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ فرماوان، مےٚ چھُ یہِ واقعہ بوٗزمُت رسول اللہ صلی اللہ علیہ وسلمس نِش ستہِ پھِرِ کھۄتہٕ زیادٕ۔ ستہِ پھِرِ۔ تیٖتۍ ٲسۍ بار بار اتھ واقعس بیان کران۔ بہرحال کیٛاہ چھُ واقعہ؟ فرمووُکھ، طفل اوس بنی اسرائیل اندر اکھ نوجوان اکھ، كان الطفل من بني إسرائيل۔ طفل اوس اکھ مرد اکھ، شخص اکھ، جوان اکھ، مالدار اکھ، آسن وول اکھ بنی اسرائیل اندر۔ حدیث پاکس منٛز چھِ اگر الفاظ بہٕ کرٕ ترجمہ، الفاظ چھِنہٕ مےٚ یاد۔ فرمووُن، تتھ زمانس منٛز گۄنہٕکۍ ییٖژٕ قٕسم ٲسۍ، ییٖژٕ شکلہٕ آسہٕ، سٲری گۄناہ اوس یہِ کران۔ یعنی أمۍ اوس نہٕ گۄنہُک کٕہٕنۍ قٕسم ترٛوومُت۔ یِم تتھ زمانس منٛز گۄناہ ٲسۍ، والعیاذ باللہ، بدکٲری تہِ اوس کران، شراب تہِ اوس چٮ۪وان، ژوٗر تہِ اوس کران، ڈاکہٕ تہِ اوس ترٛاوان، ظُلم تہٕ زیادتی تہِ اوس کران، کیٛاہ کیٛاہ اوس کران، گۄناہ زبردست۔ امہِ پتہٕ آو أمِس اکہِ دۄہ خیال، دوٚپُن، اکھ نوجوان کوٗر چھِ ہمسایتس اندر قریب، چھِ واریاہ اصل لگان مےٚ، بہٕ کرٕ ہا والعیاذ باللہ أمِس سۭتۍ گۄناہ۔ چنانچہ یہِ کوٗر ٲس دیٖندار، اصل پٲٹھۍ بوٗزِو کوٗریو، یہِ کوٗر ٲس دیٖندار۔ لیکن کیٛاہ عجیٖب اتفاق گوٚو، اللہ پاک امتحان بناوان۔ أمِس کورِ آو گرِ خبر کُس مُصیٖبت، خبر کۄس پریشٲنی۔ حدیث پاکس منٛز چھُنہٕ تَمہِ پریشٲنی ہُنٛد تذکر کینٛہہ۔ حدیث پاکس منٛز چھُ یہِ چیٖز کہِ أمِس آیہِ کیٛاہ تام پریشٲنی زبردست، أمِس پیٚیہِ پونٛسن ہٕنٛز ضروٗرت اور کِفل اوس مالدار۔ یہِ کوٗر آے أمسٕے مالدارس نِش۔ دوٚپنس، "کِفل، مےٚ چھِ کینٛہہ پونٛسہٕ ضروٗرت، مےٚ چھُ یِتھ پٲٹھۍ مُصیٖبت۔" آسہِ أمۍ ووٚنمُت، کِفلس توٚر فِکرِ، یہِ کوٗر چھِ وٕنکیٚس زبردست مجبوٗر، بہٕ تُلہٕ أہٕنٛز یہِ مجبوٗری فٲیدٕ۔ کِفل ووت أمِس، دوٚپنس، "بہٕ دِمے ژےٚ پونٛسہٕ۔" حدیث پاکس منٛز چھُ آمُت 60 درہم۔ درہم چھِ وَنان چاندِ ہٕنٛز رۄپَے۔ 60 چاندِ ہٕنٛز رۄپیہِ آسہٕ ژےٚ مےٚ ضروٗرت کِفلا۔ کِفل ووٚنُس، "بہٕ دِمہٕ، لیکن أکِس شرطس پٮ۪ٹھ، ژےٚ چھُے مےٚ سۭتۍ گۄناہ کَرُن۔" باسیٚو، یہِ چھُ مجبوٗر، أمۍ لوگ ناجٲیز فٲیدٕ تُلُن۔ أمِس کورِ کیٛاہ مجبوٗری ٲس، واللہ اعلم، یہِ گٔے بہرحال تیار۔ کُس تام مُصیٖبت اوس اَمہِ آیہِ۔ أمۍ نی پونٛسہٕ 60 درہم، اَمہِ پتہٕ گوٚو جاے طے، کَتٮ۪ن چھُ گۄناہ کَرُن۔ کِفل ووت جایہِ پٮ۪ٹھ، کوٗر تہِ وٲژ، مجبوٗر چھِ۔ کِفل ووت نکھٕ تہٕ نزدیٖک ووت، گۄناہَس گوٚو یہِ واریاہ قریٖب۔ حدیثس منٛز یِم الفاظ یِمو کوریو پوٚرمُت آسہِ، یُس عالمہ بنے۔ تِمو اگر یہِ روایت پٔرمٕژ آسہِ، اگر نہٕ یہِ وٕچھن یہِ روایت، تَتہِ الفاظ کَتھ حدس تام چھِ۔ کہِ کوتاہ قریٖب گوٚو کِفل گۄناہَس، کوتاہ قریٖب گوٚو کِفل گۄناہَس۔ لیکن ییٚلہِ گۄناہَس بالکل قریٖب ووت، یہِ چھُ وٕچھان أمِس کورِ زٕ حالت۔ ترعدت وبکت، یہِ چھِ حدیثٕکۍ الفاظ تَتھ منٛز۔ ایک تو یہ کپکپا رہی تھی، اس کے بدن پر لرزہ تھا۔ یہِ اوس أمِس ٲس نٹھ تہٕ تھر اوس أمِس پوٗرٕ جسمس، أمِس کورِ، وبکت اور رو رہی تھی۔ زٕ چیٖز ٲس آپس وۄتھان۔ دوٚیِم اوس أمِس سٮ۪ٹھاہ تھر، خوف اوس أمِس۔ یہِ چھِ أمِس کِفل وَنان، ما یبکیک، ژٕ کیٛازِ وَدان؟ یا ما یبکیک، ژٕ کٔمۍ وَدناونَتھ؟ کیٛاہ دٔلیٖل چھِ؟ ٲخٕر اکرہتک، مےٚ کٔرمَکھ ژےٚ مجبوٗر، ٲخٕر ژےٚ پانہٕ گٔیَکھ تیار اَمہِ خٲطرٕ، مےٚ کٔرمَکھ مجبوٗر۔ تُہۍ وٕچھِو، یہِ کوٗر چھَنہٕ أمِس وَنان کینٛہہ، بہٕ کٔرتھ ہسا مجبوٗر کینٛہہ نہ، کُس چھُ بیٚنہِ؟ أمِس اوس دِلس اکھ دود اکھ أمِس کورِ۔ کیٛاہ دود اوسُس؟ اکھ غم، اکھ فِکر اکھ۔ یہِ دَپان، واے، بہٕ گوٚژھُس نہٕ یہِ گۄناہ کَرٕنۍ کینٛہہ، بہٕ گوٚژھُس اَمہِ گۄناہ نِش۔ تُہۍ تہِ دِیِو جواب، اگر تِم چھِ اَپارِ، تُہۍ چھِو نا یَپارِ۔ یہِ اوس کِفل یَژھان، بہٕ گوٚژھُس اَمہِ گۄناہ نِش، بہٕ گوٚژھُس بَچُن۔ یہِ کِفل نہٕ، یہِ بٔچی ٲس یَژھان، بہٕ گوٚژھُس اَمہِ بدکٲری زِناہٕکۍ، اَمہِ زِناہٕکہِ جُرمہٕ نِش بَچُن۔ اور ٲس یہِ وَدان، یہِ ٲس نہٕ ٲکھِتھ وَدان کینٛہہ۔ یہ سچ میں رو رہی تھی۔ اس نے بدن پہ جو لرزہ تھا نا، یہ جھوٹ کا نہیں تھا، حقیقی لرزہ تھا۔ أمِس اوس خوف زبردست۔ أمۍ ووٚن، یہِ کوٚت اوس گژھان، بہٕ گوٚژھُس کَمہِ نِش بَچُن؟ یہِ گوٚژھ، بہٕ گوٚژھُس گۄناہ نِش بَچُن۔ بس یہ حالت تھی۔ کِفلَس چھِ دَپان یہِ واپس، دَپانَس، کِفل، مےٚ چھُنہٕ زندگی منٛز آز تام یہِ گۄناہ کوٚرمُت۔ ماجو، بہٕ چھُس یَژھان اَکوے تصور دیُن۔ کوریو، مےٚ چھُنہٕ زندگی منٛز آز تام کِفل یہِ گۄناہ زٕہٕنۍ تہِ کوٚرمُت۔ اگر مےٚ یہِ گۄناہ گوٚو آز، پگاہ چھُ مےٚ محشر کِس مٲدانس منٛز اللہ پاکس برونٛہہ کنہِ کھڑا گژھُن۔ اگر تٔمۍ رۄبن مےٚ پرٛژھ اور پرٛژھم، دَپہِ وۄنۍ، یہِ جسم دِژو وۄنۍ نا مےٚ، یہِ جوٲنی دِژے مےٚ، یہِ خوٗبصوٗرتی دِژے مےٚ، ژٕ کیٛاہ